السلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، وصلى الله تعالى وسلم وبارك على عبده محمد وعلى آله وصحبه ومن تبعه بإحسان إلى يوم الدين، وبعد. الحمد لله رب العالمين. پٔتِم سبق یُس اَسہِ پوٚر، ماشاء اللہ، یَتھ اندر اَسہِ پوٚر کہِ نوٗن ساکِن تہٕ تنویٖن، تَتھ چھِ پنٕنۍ ژور قواعد، یِم الف پٮ۪ٹھ یاہَس تام حروٗف چھِ آسان، 29 حروٗف، اور تِمن منٛز، تِمن سۭتۍ چھِ ژور اصوٗل یا ژور قواعد أسۍ تعلق تھاوان۔ اور یَتھ اندر أسۍ راتھ ابتدا کٔر کہِ اکھ چھُ تَتھ اندر أسۍ ادغام، دوٚیِم چھُ اقلاب، اور ترٛیٚیِم چھُ اظہار، تہٕ ژوٗرِم چھُ اخفاء۔ نعم۔ اور تَتھ منٛز پوٚر اَسہِ راتھ، ماشاء اللہ، ادغامس اندر کہِ ادغام چھُ دۄن چیٖزن پٮ۪ٹھ، ادغامس چھِ زٕ قٕسم، اور ادغام معنی گوٚو دۄن کرُن کُنُے یا رلاوُن۔ تَتھ منٛز پوٚر اَسہِ ادغام تام، یعنی مکمل ادغام، یَتھ أسۍ وَنان چھِ بلا غنہ تہِ، یَتھ منٛز نہٕ غنہ چھُ گژھان کِہیٖنۍ۔ اور بیٛاکھ پوٚر اَسہِ ادغام تام، یُس وۄنۍ آز چھُ اَسہِ پوٚرمُت، یہِ ادغام ناقص، یعنی با غنہ۔ اور اَسہِ ووٚن غنہ کَتٮ۪ن، یہِ ادغام کَتٮ۪ن چھُ گژھان؟ نوٗن ساکِن یا تنویٖن پتہٕ۔ ہمیشہِ ییٚلہِ تہِ یا، را، میٖم، لام، واو تہٕ نوٗن، یعنی یِم شےٚ حروٗف ییٚلہِ یِن، اَتٮ۪ن کیٛاہ گژھِ؟ اَتٮ۪ن گژھِ ادغام۔ أسۍ چھِ گۄڈٕنیتھ یِم حروٗف راتٕکۍ پٲٹھۍ واپس بیٚیہِ، انشاءاللہ۔ الف، با، تا، ثا، جیم، حا، خا، دال، ذال، را، زا، سین، شین، صاد، ضاد، طا، ظا، عین، غین، فا، قاف، کاف، لام، میم، نون، واو، ہا۔ اور اگر أسۍ راتھ ییٚتہِ بناو ہمزہ، تیٚلہِ چھُ ییٚتٮ۪ن أسۍ پتہٕ أسۍ لیکھان سُہ لام الف۔ اصل چھُنہٕ یَتھ مُراد لام کینٛہہ، اصل کیٛاہ چھُ مُراد؟ کہِ الف ہسا چھُ، تَتھ چھِ آسان بٕتھِ کانٛہہ تہِ حرف، تَتھ گژھِ آسُن تَتھ حرفَس پٮ۪ٹھٕ زبر، تَتھ حرفَس گژھِ آسُن پٮ۪ٹھٕ زبر۔ نہ، کیٛازِ الف چھُ اَسہِ سُے آسان الفن۔ طیب۔ تہٕ یا۔ نہ۔ اور یِم چھِ حروٗف۔ اَکہِ لَٹہِ پَرو یِم بیٚیہِ۔ ہمزہ، با، تا، ثا، جیم، حا، خا، دال، ذال، را، زا، سین، شین، صاد، ضاد، طا، ظا، عین، غین، فا، قاف، کاف، لام، میٖم، نوٗن، واو، ہا۔ یہِ چھُ ییٚتٮ۪ن لام الف، کیٛازِ ییٚتہِ چھُ الفس ناو الف، یا۔ نہ۔ اور راتھ پوٚر اَسہِ ادغام۔ اور تتھ منٛز فی الحال ادغامس سۭتۍ کٕم کٕم حرف چھِ أسۍ تعلق تھٲوِتھ، سُہ چھُ راتھ پوٚر اکھ پارٹ تَمیُک، یا، را، میٖم، لام، واو، نوٗن۔ یِم حروٗف چھِ اَسہِ حروٗفِ ادغام، حروٗفِ ادغام۔ نعم۔ ادغام۔ پتہٕ پٔرۍ اَسہِ یَتھ زٕ قٕسٕم، ادغام تام۔ تَتھ کیٛاہ چھِ وَنان؟ ادغامِ نا، ادغام بلا غنہ۔ ادغام بلا غنہ تہِ۔ اور سُہ کَتھ کَتھ حرفَس منٛز چھُ گژھان اَسہِ؟ ییٚلہِ نوٗن ساکِن یا تنویٖن پَتہٕ کیٛاہ یی؟ نا۔ نوٗن ساکِن، سُہ گوٚو یہِ، اور اوبلیک تھاووس۔ تنویٖن، تنویٖن چھُ مُراد دو پیش، دو زبر، دو زیر۔ کے قواعد۔ نعم۔ اور یہِ چھُ گژھان لام تہٕ راہَس پٮ۪ٹھ، یُس اَسہِ راتھ پوٚر تہِ، اِنشاء اللہ۔ اور یَتھ منٛز کُس غُنہ گژھِ؟ ییٚلہِ نوٗن ساکِن یا تنویٖن پَتہٕ لام یا را یی، اَتھ منٛز کُس غُنہ گژھِ؟ مطلب کُس، سُہ کُس گوٚو؟ گوٚو کِہیٖنۍ نہ حظ، غُنہ گژھِ نہٕ۔ نعم، وۄنۍ غُنہ گژھِ نہٕ کٕہٕنۍ پٔرسنٹ۔ یعنی پَتہٕ چھُنہٕ گژھان کیٛاہ تام شاید حظ گوٚو اَکھ غُنہ، بیٚیہِ چھُ بِلا، مطلب یہِ چھُ ایٚکسٹرٛا کیٛاہ تام، not that. یعنی وِدآوُٹ غُنہ چھُنہ پَزی کانٛہہ سونٛچان نہ۔ لامَس تہٕ راہَس۔ اور تَمِچ مِثال دِژ اَسہِ راتھ۔ اور آز کُس چھِ أسۍ پَران؟ ادغامِ ناقص۔ اور ناقص کَتھ چھِ أسۍ وَنان؟ نقص۔ پَران ہُہ تہِ تہٕ یہِ تہِ۔ ادغامِ ناقص یعنی با، اَتھ کیٛاہ چھُ بیٛاکھ ناو؟ با غُنہ۔ نعم۔ اور یہِ کَتھ کَتھ منٛز چھُ اَسہِ گژھان؟ سیوٚدُے کَتھا۔ ہاں۔ یا، میٖم، نعم۔ ینمو۔ یا، نوٗن، میٖم تہٕ واو۔ مطلب، کِتھ پٲٹھۍ پٔرۍ تَتہِ کانٛہہ یا، واو، میٖم، نوٗن، یا ژور حرف گژھن اَسہِ یِم شکلہِ منٛز یِنۍ۔ اور یَتھ کیٛاہ چھُ اَسہِ اصوٗل پوٚرمُت؟ یُس أسۍ نا وٕنکیٚس یہِ اکھ اکھ چھِ پَران، ادغامِ، وٕنکیٚس کُس چھِ أسۍ پَران؟ ناقص۔ ادغام ناقص۔ نوٗن ساکِن۔ یا تنوین کے بعد یا، نون، میم، واو میں سے کوئی حرف آئے۔ اَتھ چھُ اَسہِ راتھ ہُہ کوٚرمُت کہِ سُہ آسہِ ضروٗری مُشدد، تَتٮ۪ن ادغام، وۄنۍ چھِ أسۍ یِم کٔتھۍ کوٚر بیان۔ میں سے کوئی حرف آ جائے یا آئے تو ادغام ناقص ہوگا۔ ترٛےٚ، بہٕ چھا تۄہہِ چھا یاد؟ یۄس أسۍ راتھ زانان زٕ کٲشرِ مثال، جوٗس تہٕ آب رلٲیتو، بیٚیہِ نوٗن تہٕ سُہ مسالہٕ چھُنہ أسۍ یہِ نوٗن تہٕ مرژٕوانٛگن۔ یَتھ منٛز یہِ کۄس اکھ گٔے اکھ مثال؟ نہ، نوٗن تہٕ مرژٕوانٛگن کیٛازِ تَتھ منٛز نیرِ نوٗن تہِ نوٚن، مرژٕوانٛگن تہِ نوٚن۔ چھُنہ یُس أسۍ ترٛاوان وۄلرَس مسالہٕ۔ طیب۔ آ جائے تو ادغام ناقص ہوگا۔ وۄنۍ کیٛاہ گوٚو مُراد ادغام ناقص ہوگا؟ یعنی نوٗن ساکِن، نوٗن ساکِن چھُنہ خۄدا تہِ کوٚر، تَتھ منٛز چھُنہ غُنہ موٗجوٗدٕے نوٗنَس منٛز۔ نوٗن ساکِن یا تنویٖن کو غنہ کے ساتھ ادا کیا جائے گا۔ اور کُس غنہ بیٚیہِ؟ تُہۍ ؤنِو، یَتھ منٛز کُس غنہ گژھِ؟ غنہ اکمل کے ساتھ۔ غنہ اکمل، یِتھ پٲٹھۍ أسۍ پَرو نا نوٗن مشدد، ہاں، میٖم مشدد پٮ۪ٹھ یُس غنہ چھُنا گژھان اکمل، سُے چھُ گژھان ییٚتٮ۪ن تہِ اَسہِ غنہ اکمل کے ساتھ ادا کیا جائے گا۔ طیب۔ اَسہِ کٔژ مثال چھِ وۄنۍ دِنۍ؟ ٲٹھ مثال۔ یعنی نوٗن ساکنہِ پتہٕ گژھِ یِم یِنۍ تہٕ بیٚیہِ تنویٖن پتہٕ گژھن یِم حرف یِنۍ۔ چھا ٹھیٖک حظ؟ تیٚلہِ حظ دِیِو مثال، کُس دِیہِ تٔمِس مثال؟ شاباش۔ أسۍ چھِ دۄہے دۄہے پران، دۄہے دۄہے چھُنہٕ ضروٗری کینٛہہ، یُس وۄنۍ پران آسہِ۔ فمن يعمل مثقال، چھُنہٕ حظ؟ أسۍ ہٮ۪کو ییٚتٮ۪ن ییٚتٮ۪ن لیکھو أسۍ نوٗن ساکن۔ تہٕ ییٚتٮ۪ن لیکھو أسۍ تنویٖن۔ شاباش۔ دیٖتو تُہۍ وۄنۍ۔ وٕچھِو، تۄہہِ آسہِ یِتھ پٲٹھۍ لفظ لیکھِتھ، as per the grammatical rule چھُ یہِ فمن۔ کیٛاہ چھُ یہِ؟ یہِ کُس لفظ آو اَسہِ؟ حرف کُس چھُ اینڈَس اَسہِ؟ نوٗن ساکن نا؟ تَمہِ پَتہٕ کیٛاہ آو؟ یعمل۔ ایز پر پننہِ اصوٗل چھِنہٕ اَتہِ، مطلب، اَتٮ۪ن یہِ حظ کیٛاہ چھُنہٕ تشدیٖد وغیرہ کِہیٖنۍ۔ مگر اَسہِ کیٛاہ چھُ پوٚرمُت؟ قواعد یِم چھِ اَسہِ لُغتٕکۍ یا مخرجٕکۍ، تجویٖدٕکۍ، تِم کیٛاہ چھِ ہیٚچھناوان اَسہِ؟ ییٚتٮ۪ن کیٛاہ کٔرِو تُہۍ؟ اَسہِ ووٚن راتھ، ییٚلہِ نوٗن ساکن پتہٕ یا تنویٖن پتہٕ یا را، میٖم، لام، واو، نوٗن منٛز کانٛہہ تہِ حرف یی، سُہ کیٛاہ آسہِ ہمیشہِ؟ سُہ کیٛاہ آسہِ ہمیشہِ؟ مشدد۔ اَتھ چھا تشدیٖد؟ مت ٲسۍ لیکھِتھ تشدیٖد۔ 2 منٹ گٔے، اَتھ چھِنہٕ تشدیٖد لیکھِتھ۔ تیٚلہِ حظ تُہۍ کِتھ پٲٹھۍ پٔرِو؟ تۄہہِ چھُو مُجرا نِنۍ ییٚتٮ۪ن کہِ یَتھ کیٛاہ چھِ ییٚتٮ۪ن؟ ہاں؟ یَتھ چھِ ییٚتٮ۪ن تشدیٖد۔ اور وۄنۍ کیٛاہ پٔرِو تُہۍ؟ تُہۍ پٔرِو فمن یعمل، مطلب یہِ نوٗن کٔرِو سِکِپ، not that. نوٗن چھُ پَرُن۔ فمن یعمل، پٔرِو۔ فمن یعمل۔ إن، غنہ اکمل، نون مشدد۔ فمن یعمل، یہی غنہ۔ جلدی پرنہٕ کینٛہہ۔ فمن یعمل مثقال ذرة خیرا یرہ۔ چھُنہ جلدی پرُن غلطی سان؟ نہ۔ فمن یعمل۔ تَلہٕ حظ تنویٖنٕکۍ دِیِو یِہوٚے، تنویٖن پتہٕ گژھِ یُن یا أتھۍ سورہ پاکس منٛز۔ خیرا، چھُنہ خیرن۔ تَمہِ پتہٕ کیٛاہ چھُ؟ یرہ۔ تَلہٕ حظ، تُہۍ کِتھ پٲٹھۍ پٔرِو وۄنۍ ییٚتھَس؟ مت ٲسۍ نہٕ تشدیٖد لیکھِتھ تہِ۔ تنویٖن پتہٕ آو نہ یا۔ یہِ آسہِ نہ ضروٗری مشدد۔ تُہۍ کِتھ پٲٹھۍ پٔرِو؟ آ۔ خیرا یرہ۔ کیٛاہ؟ خیرا یرہ۔ یُس اَسہِ ییٚتٮ۪ن تشدیٖد لیٚچھ وۄزجہِ کلرٕ سۭتۍ، معنی گوٚو، ایز پر عربک گرامر چھنہٕ یہِ تشدیٖد کِہیٖنۍ، یہِ چھِ ایز پر اصوٗل تجویٖد۔ فمن یعمل۔ وۄنۍ کیٛاہ یہِ گوٚو، یعنی ادغام ناقص، نوٗن پوٚر اَسہِ کینٛہہ؟ اہن حظ، نۄشہِ کِنۍ ییٖژاہ آواز درٛاے کَمِچ درٛاے؟ یہِ درٛاے اَمچی۔ اَسہِ کوٚر نہٕ ادغام، ادغام تام گٔیاو، أسۍ ژھٕنو نوٗن کٔرِتھ ختمٕے۔ أسۍ پَرو فمن یعمل، فمن یعمل۔ مگر اَسہِ کوٚر ناقص، ناقص گوٚو، اَسہِ ہسا رلوو، مگر یہِ رلیووُے نہٕ کلر بایا کِہیٖنۍ۔ اَتھ روٗدُے نوٗن تہِ سیوٚدُے دوٗری تران فِکرِ، اَتھ چھُے تران سیوٚدُے، ہاں، کٲشِر پٲٹھۍ مرژٕوانٛگن تہِ چھِ تران، مرچی تہِ یِوان سیوٚد اَتھِ، پوڈر تہٕ ہُہ تہِ۔ گوٚو یہِ رلیو، مگر پۄختہٕ رلیووُے نہٕ کِہیٖنۍ۔ اَتھ چھُ ہُمیُک تہِ حِساب، ییٚمیُک تہِ حِساب۔ فمن یعمل خیرا، ییٚتٮ۪ن چھُ اَسہِ گژھان یا سایڈِ پٮ۪ٹھ آسہِ زبر۔ پٔتمہِ پٲٹھۍ ٲسۍ اوترٕ صفات لازمہ غیر متضادہ۔ لیٖن، پوٚرا؟ اَتہِ گژھِ گژھُن خیرا، not that. خیرا یرہ۔ خلاص۔ ترٛس دِیِو نوٗنٕچ مثال۔ وٕچھِو، ولن، آو نا نوٗن ساکن؟ اَمہِ پتہٕ کیٛاہ آو؟ نشرک۔ الحمدللہ۔ ولن نشرک بربنا احدا، مطلب، ولن نشرک به احدا۔ اور ہرگز چھِنہٕ أسۍ شرک، ہرگز ٹھہراو نہٕ أسۍ شرک تٔمِس سۭتۍ کانٛہہ۔ یعنی لفظی معنی۔ تۄہہِ وۄنۍ چھُ وٕنکیٚس معنس کُن کیٛاہ چھُ وٕنکیٚس یَتھ کُن گژھان؟ نشرک۔ نوٗن ساکن پتہٕ کُس لفظ آو؟ نوٗن ساکن پتہٕ کیٛاہ آو؟ نوٗن۔ تَلہٕ پٔرِو۔ وٕچھِو، یَتھ چھِنہ گٔے نا تشدیٖدَس شکل۔ گوٚو نوٗن ساکن پتہٕ یا تنویٖن پتہٕ ییٚلہِ یِمو شیٚیو منٛز کانٛہہ لفظ یی، تَتھ منٛز چھُنہ نوٗن تہِ اَکھ حرفو منٛز۔ اَتہِ رَلیو وۄنۍ سیوٚدُے نوٗن مُشَدَد۔ یہِ چھُ اَتہِ، أمِس چھُنہٕ وَننُے غُنہ کُس قٕسٕم گژھِ، کیٛازِ أمِس کُس گژھِ پانَے غُنہ؟ اَکمل۔ ولن نشرک۔ ولن نشرک۔ نوٗن غُنہ، اَکمل۔ ولن نشرک۔ طیب، تنویٖن پتہٕ دِیِو نوٗن۔ تنویٖن اَن حظ۔ شيء نكر، شيء نكر۔ یہِ چھِ اَسہِ کِتابہِ ہٕنٛز مثال۔ تنویٖن پتہٕ آو نا نوٗن حظ۔ لیکھو وۄچہِ سۭتۍ۔ یِہوٚے چھُ اَتھ منٛز بوٚڑ چیٖز، باقٕے چھِ اَتھ منٛز سہل اِنشاءاللہ۔ پٔرِو۔ شيء نكر۔ أسۍ پَرو نہٕ ظہوٗر صٲب، شيء نكر، جلدی سُہ کینٛہہ، شيء نكر، not. شيء نكر۔ چاہے ٲسِن یہِ کُس تہِ قٕسم تلاوت آسو کران، چاہے أسۍ حدرس منٛز پرو، چاہے أسۍ تحقیقس منٛز پرو یا درمیانس منٛز تدویرس منٛز پرو، نوٗن چھُ اکمل اتٮ۪ن ادا کرُن۔ ولن نشرک شيء نكر۔ طیب۔ نوٗن ساکن پتہٕ کُس چھُ وۄنۍ اَسہِ؟ میٖم۔ ترٛےٚ پٔرِو۔ مُم۔ آ، جزاک اللہ خیرا۔ طیب۔ من، من، من مال۔ کیٛاہ گژھِ؟ نوٗن ساکن پتہٕ آو میٖم۔ مت ٲسۍ تۄہہِ لیکھِتھ تشدیٖد کِہیٖنۍ۔ تُہۍ کِتھ پٲٹھۍ پٔرِو؟ تُہۍ پٔرِو من مال۔ اَسہِ مت کِہیٖنۍ چھِ لیکھِتھ تشدیٖد۔ خلاص، تُہٕنٛدِ خٲطرٕ کیٛاہ چھُ؟ من مال۔ یہِ کُس غُنہ گژھِ؟ اکمل۔ من مال۔ نہ۔ ابلیسن ونیو اللہ سبحانہ وتعالیٰ ہس، انا خير منه۔ ونیونس نا؟ خير منه۔ طیب، تنویٖن پتہٕ کُس آو؟ ییٚتٮ۪ن آو نوٗن ساکن پتہٕ میٖم، ییٚتٮ۪ن کُس آو؟ تنویٖن، تَمہِ پتہٕ کُس آو؟ یا خير من تہِ چھُ اَسہِ آمُت، نعم، یہِ ہسا یہِ، عفواً، یا منه، یہِ چھُ، ہُتہِ چھُ آیت، چھِ آیتُک پارٹ۔ تَلہٕ حظ کِتھ پٲٹھۍ پٔرِو تُہۍ؟ نہ، تشدیٖد، نوٗن میٖمَس کیٛاہ پَرو؟ تشدیٖد سان۔ گوٚو، اَسہِ کِتھ پٲٹھۍ پوٚر وۄنۍ؟ یُس اَسہِ راہُک غُنہ چھُ، یُس اَسہِ راہُک غُنہ چھُ نا یہِ، خير من، پٔرِو۔ خير، وٕچھ، یُس یہِ چھُنا خیرُن، تَمِچ اَکھ مثال دِمہٕ یا کُنہِ تہِ کہِ تنویٖنٕچ۔ خیرُن، یہِ چھُنا یہِ یِتھ پٲٹھۍ، خیرُن چھُنا لیکھِتھ یہِ؟ چھُ حظ لیکھِتھ خیرُن؟ یہِ زین کیٛاہ چھُ لیکھِتھ؟ تَلہٕ یہِ کھولہون، اَمِچ ساوُنٛڈ۔ ہاں۔ کیٛاہ چھُ یہِ؟ چھا تہِ، چھا فرق کینٛہہ ساوُنٛڈِ منٛز؟ خیرُن، ہاں، خیرُن۔ پَتہٕ چھُ ییٚمہِ پَتہٕ لیکھِتھ مِن، أسۍ لیکھو ییٚتٮ۪ن مِن۔ یہِ چھِ دٮ۪د بجایہِ تہِ وٲلۍ۔ کٔژِ بجہِ نوٗن ساکنہٕ پتہٕ آو میٖم، یہِ چھُ بظاہر کھۄتہٕ تنویٖن پتہٕ میٖمس اِکوِلنٹ۔ کیٛازِ ییٚلہِ أسۍ یہِ تنویٖن کھوٗل نا، اَتہِ کیٛاہ درٛاو أمِس منٛز؟ نوٗن۔ گوٚو، یُس نوٗن ساکِن پتہٕ میٖم چھُنہ یِوان، 100% چھُ تنویٖن پتہٕ تہِ میٖم یا کانٛہہ تہِ یرمہٕ نوٗن کانٛہہ لفظس منٛز، کیٛازِ پرٛٮ۪تھ تنویٖنس منٛز کیٛاہ چھُ آسان چھُپِتھ؟ نوٗن ساکِن۔ خی، وۄنۍ دَپہٕ بہٕ تَلہٕ یہِ پٔرِو تُہۍ، تُہۍ کِتھ پٲٹھۍ پٔرِو؟ خی، یہِ چھُنہ رُن مِن، خیرٌ مِن۔ کلیئر گوٚو؟ نہ، اَکوے لۄکٕٹ مثال چھِ اَسہِ، لاسٹ مثال چھِ اَسہِ واوٕچ مثال۔ مِن وَلِیٍّ، مِن وَلِیٍّ۔ تَلہٕ حظ، کیٛاہ پٔرِو سا؟ أسۍ پَرو یَتھ مِن وَلِیٍّ کِنہٕ کیٛاہ پَرہوس؟ واوَس چھَنہٕ تشدیٖد لیکھتٕے۔ اَدٕ مَتہٕ حظ ٲسۍ تیٚلہِ لیکھِتھ، اَسہِ چھِنہ روٗلٕچ پَتہ۔ تُہۍ کیٛاہ دٔپِو، اَسہِ چھِ روٗلٕچ پَتہ، أسۍ کیٛاہ تھاوہوس پانَے؟ کیٛاہ پَرہوس؟ مِن وَلِیٍّ۔ پٔرِو۔ غُنہ کُس گوٚو؟ اکمل۔ مِن وَلِیٍّ۔ مِن وَلِیٍّ، جلدی جلدی۔ مِن وَلِیٍّ۔ مِن وَرَائِ الْجُدُرِ۔ چھُنہ برٛونٛہہ کُن حشرس منٛز؟ نہ۔ تَلہٕ حظ، اَمِچ یہِ مثال دِیِو۔ یہِ ہسا یہِ واوٕ پتہٕ، تنویٖن پتہٕ گژھِ یُن واوٕے۔ نہ۔ اَتھ چھُ بٔرِتھ اَسہِ۔ ہاں۔ شَيْءٍ وَكِيلٍ۔ وکیٖل۔ تَلہٕ تُہۍ کِتھ پٲٹھۍ پٔرِو ییٚتٮ۪ن یہِ وۄنۍ حضوٗر؟ ہاں۔ شَيْءٍ وَكِيلٍ۔ پٔرِو۔ مگر یہِ نستہِ گژھِ غُنہ ٹھیٖک پٲٹھۍ نیرُن۔ اگر کٲنٛسہِ آسہِ نا نس بنٛد، رۄبس حوالہٕ چھُنہ کُنہِ ساتہٕ آسان مطلب زُکام پُکام۔ ییٚلہِ اِنسان غُنہ چھُنہ ٹھیٖک وَنان، سُہ چھُ پانَے مطلب نس تہِ گژھان یَلہٕ۔ اَہَن حظ، ٲخٕر نوٗنَس چھُ اَپٲرۍ پھَٹُن، سُہ کَپٲرۍ، تٔمِس چھُنہ وَتھ کَڑٕنۍ پَنٕنۍ کَڑٕنۍ۔ سُہ چھُنہٕ پَتہٕ مانان، نس چھِ گژھان ماشاء اللہ یَلہٕ۔ اَوَے یِم قرآن پَرَن وٲلۍ چھِ آسان، تِمَن چھُنہٕ زیادٕ روزان نس بنٛد کِہیٖنۍ۔ یَلہٕ چھُ روزان، آب ہیٚکہِ ؤسِتھ ماشاء اللہ، مگر ہُہ زُکام چھُنہٕ آسان کینٛہہ۔ اَکھ گوٚو نا نٔزٕل، نٔزٕل کَتھ چھِ أسۍ وَنان؟ ییٚلہِ آب ٹِپکَن آسہِ، نٲزِل آسہِ گژھان آب، بیٚیہِ گوٚو زُکام نہ حظ بنٛد چھُ۔ تہٕ پٔرِو پانٛژھ دۄہ غُنہ، اِنشاء اللہ آسہِ۔ نہ، کلیئر گوٚو تۄہہِ حظ؟ کلیئر گوٚو تۄہہِ حظ؟ نہ۔ گوٚو کُس کُس کوٚڑ اَسہِ فی الحال نوٗن ساکِن اور تنویٖن منٛزٕ؟ شاباش۔ اَکوے نوٗن ساکِن اور تنویٖنَس منٛز۔ نہ۔ أمۍ اِدغامَن کٔژ حرف نی یِمو 29 منٛز؟ شےٚ، شاباش۔ یہِ نہ آسہِ حظ۔ فوٹو تُلو تۄہہِ؟ نہ۔ طیب۔ أسۍ ننو وۄنۍ اور وۄنۍ چھِ أسۍ یہِ، اَمہِ کھۄتہٕ لۄکُٹ یُس اَسہِ چھُ، سُہ کیٛاہ چھُ؟ اِقلاب۔ اَصٕل چھُ سُہ آسان as per the Arabic grammar قلب۔ کیٛاہ چھُ؟ قلب۔ قلب کَتھ چھِ أسۍ وَنان؟ پھِرنَس۔ قلب چھِ أسۍ دِلَس تہِ وَنان۔ اور دِلَس کیٛازِ چھُ ناو دِل؟ کیٛازِ یہِ چھُ دٔستی پھِران، پھِرنہٕ یِوان۔ پھِرنہٕ یِوان مُراد کیٛاہ گوٚو؟ بعضے اِنسان چھُ بعضے، مثال کے طور پر، ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب۔ چھُنہ یہِ دُعا کہِ رۄبا، سٲنۍ دِل نہ حظ پھِرزیو وۄنۍ ییٚلہِ تُہۍ یِمن ہدایت دِتوٕ، نہ، یِم تھٲیزیو ایٖمانس پٮ۪ٹھٕے۔ علی کُلِ حال، مُراد چھُ کہِ قلب۔ بعضے چھُ اِنسان کُنہِ ساتہٕ آسہِ، مطلب، أسۍ چھِ وَنان عربی پٲٹھۍ، مطلب، اقلب، قلب یقلب، اس نے الٹا کیا، اقلب الورقة، turn over the page، چھِنہ أسۍ کٲشِر پٲٹھۍ وَنان۔ یِتھَے پٲٹھۍ بعضے چھِ آسان اِنسانَس دِل آسان یِتھ پٲٹھۍ سونٛچ، پَتہٕ دَپان، نہ حظ، ژھۄٹراو وۄنۍ۔ یعنی أتی آسان شرارت، أتی کیٛاہ گژھان؟ دَپان، ہے، ژھۄٹراو وۄنۍ، وۄنۍ گٔے ژھۄٹراو وۄنۍ۔ یعنی تٔمِس آسان 2 مِنَٹ برونٛہہ آسان دَپان، نہ، یُتھُے مےٚ لَتھ لَگاو ضروٗری۔ پَتہٕ حظ ژھٕنان بَلاے، ژھۄٹراو وۄنۍ۔ مطلب، یہِ چھُ دِل۔ اگر چھُ اِنسان، وۄنۍ دَپہِ کَتھ حظ، سونٛچان چھُ اِنسان دِلہٕ سۭتۍ کِنہٕ کَمہِ سۭتۍ؟ دٮ۪ماغ سۭتۍ۔ سبحان اللہ، یعنی تحقیقات چھِ گژھان، ماشاء اللہ تبارک اللہ، کہِ اِنسان چھُ دٮ۪ماغ سۭتۍ سونٛچان، مگر رسول اللہ صلی اللہ علیہ وسلم اِشارٕ کوٚرُن، التقوى هاهنا، تِمو کُن گوٚو دِلَس کُن۔ اور ماشاء اللہ وٕچھنہٕ چھِ یِوان کہِ ماشاء اللہ یِم، یِتھ پٲٹھۍ اَسہِ دٮ۪ماغ چھُ نیوران ہُنٛد بَنیومُت آسان، یِتھَے پٲٹھۍ چھُ ہارٹَس منٛز تہِ تِم سیلٕز آسان، یِمَن اَندَر سیو میموری تھاونٕچ کیٛاہ چھِ، اَکھ طاقت چھُ اللہ تعالیٰ ہَن دیُتمُت۔ تہٕ یہِ چھُ اَسہِ تَران فِکرِ، ییٚلہِ کٲنٛسہِ ہارٹ ٹرانسپلانٹیشن چھِ گژھان، تَتھ منٛز آیہِ کینٛہہ تبدیٖلی لَبنہٕ۔ واللہ تعالیٰ اعلم تہٕ الی آخرہ۔ تہٕ بہرحال، قلب چھِ أسۍ وٕنکیٚس پران حض۔ قلب۔ قلب یا ؤنۍتو سا، اقلاب۔ اور أمۍ کُس حرف چھُ نیوٗمُت؟ صرف اکھ با۔ نہ، یہِ اکھ۔ اور یہِ تھوٚو اَسہِ، ہُم تھٲے اَسہِ اِن سرکل کٔرِتھ، یہِ کیٛاہ تھوٚو؟ انڈر سکویر۔ نہ، انڈر سکویر، اِن سکویر۔ قلب، اقلاب۔ اور قلب کتھ چھِ أسۍ ونان؟ الٹا پلٹ کرنا۔ پھیرنا۔ ٹھیٖک چھا؟ اور یہِ کیٛاہ چھُ وۄنۍ اختصار سان تھاوُن یاد؟ نون ساکن یا تنوین کے بعد کُس حرف گژھِ؟ با آ جائے۔ تو وۄنۍ چھُنہٕ یہِ الٹا کرُن، تہِ گوٚو تو نون ساکن اور تنوینس منٛز تہِ چھُنہ نون ساکن چھُپِتھ، گوٚو اتہِ نیرِ دۄنوٕنی۔ تو نون ساکن کی نون ساکن کو میم ساکن میں۔ کس ساکن میں؟ نوٗنہٕ پٮ۪ٹھ کوٚت وٲتۍ أسۍ؟ اَسہِ کیٛاہ، اَسہِ چھُنہٕ أتھۍ کُن ژھُنُن تہٕ تعلق پٮ۪ٹھٕے ژھُنُن کٔرِتھ۔ حرف آیاو کُس؟ نوٗن۔ کوٚرُس کُس؟ مگر وٕچھِو، یِمن چھُ نوٗنس تہٕ میٖمس مگر پانہٕ ؤنۍ کیٛاہ رشتہ چھُ؟ یِم چھِ خیشومی دۄنوَے، یِمن چھِ سۄ صفت اکھ موجوٗد، مطلب یِمن چھُ مخرج نسبت خیشومی، خیشومی۔ کٲشِر پٲٹھۍ اَتہِ آو 2 منٹ کے لیے، دعوت کارڈ آو کٔمِس؟ نوٗنَس۔ تٔمۍ دوٚپ، "نہ، بہٕ نہ گژھٕ، نیر مےٚ، بہٕ گژھٕ، یہِ چھِ ہِشی کَتھا۔ بوٚڑ بوے گژھِ یا لۄکُٹ بوے گژھِ، نیر ژٕ گژھ ژٕے، کٲم درٛاے نہ۔" اور ییٚلہِ تہِ نوٗن ساکِن یا تنویٖن پَتہٕ کُس آو؟ با آو۔ تٔمۍ، یہِ ہسا یہِ نوٗنَن دوٚپ، پانہٕ بہٕ گژھے نہٕ کینٛہہ، کیٛازِ اَتہِ چھُ آمُت با، أمِس چھُس بہٕ پَرنومُت، یہِ چھُ اُستادَس برونٛٹھ کَنہِ ہٮ۪کہٕ نہٕ بہٕ بِہِتھ وۄنۍ کِہیٖنۍ، وۄنۍ گژھِ بَلاے لَگے ژٕے۔ کٲشِر پٲٹھۍ یاد تھاونہٕ موٗجوٗب۔ کٔمۍ؟ نوٗن ساکِن یا تنویٖن پَتہٕ ییٚلہِ کیٛاہ یی؟ با لفظ۔ سُہ کَتھ منٛز گژھِ تبدیٖل؟ نوٗن ساکِن میٖمَس منٛز۔ نہ۔ تو نون ساکن کو میم ساکن میں تبدیل کر کے پڑھا جائے گا۔ وٕچھِو، ییٚلہِ وۄنۍ کیٛاہ آو اَسہِ ییٚتٮ۪ن تھوڑا، یَتھ تھوڑا ایڈ کَرُن۔ تَلہٕ حض دِیِو مثال، ہَتہٕ بَدٕ مثال چھِ اَسہِ، مطلب، نہ، من بعد چھِنہٕ أسۍ پَران؟ من بعد۔ وارٕ بوٗزِو تُہۍ۔ بۄن پَہَم لیکھو۔ من بعد۔ یہِ کیٛاہ چھِ تیٚلہِ لیکھِتھ؟ من بعد۔ اَسہِ کیٛاہ ووٚن؟ تو نون ساکن کو میم ساکن میں تبدیل کیا جائے۔ أسۍ تھاوو نوٗن أتی، مگر میٖم پٮ۪ٹھ کَنہِ لیکھو لۄکُٹ۔ چھُنہ لیکھِتھ آسان سُہ اَسہِ؟ وۄنۍ چھا یہِ نوٗن ساکن کِنہٕ میٖم ساکن اَسہِ؟ فی الحال کوٚر اَسہِ ایز پر روٗل ٹھیٖک۔ تبدیل کیا جائے گا۔ اَسہِ آو وۄنۍ یہِ میٖم ساکن، اَسہِ چھا پَرُن میٖم ساکن کِنہٕ نوٗن ساکن؟ وارٕ تھٲیِو تُہۍ نظر۔ ییٚتٮ۪ن زَن کَرو أسۍ یِتھ پٲٹھۍ یَتھ ریکشن۔ وارٕ بوٗزِو تُہۍ۔ یہِ چھُنہ وۄنۍ زَن تہِ چھُ یَتھ لیکھِتھ وۄنۍ یہِ مِم بعدِ۔ تُہۍ چھِ حض وٕچھان ذہنَس منٛز؟ اَسہِ چھَنہ وۄنۍ ساوُنٛڈ وۄنۍ، یہِ چھُ مِم بعدِ، مِن بعدِ کَتھ منٛز گوٚو تبدیٖل؟ مِم بعدِ۔ روٗل آو اَسہِ میٖم ساکنُک روٗل واپس۔ کُس روٗل؟ ییٚلہِ اَسہِ راتھ پوٚر، میم ساکن کے بعد با آ جائے تو اخفائے شفوی ہوگا۔ گژھِ نا؟ اہن حض، ییٚتٮ۪ن چھُ نوٗن لیکھِتھ، مگر نوٗن ما پوٚر اَسہِ؟ اَسہِ کیٛاہ پوٚر؟ یہِ چھُنہ پَرُن سورُے ساوُنٛڈِ پٮ۪ٹھٕے یوت منحصر۔ ییٚلہِ پَرو، تیٚلہِ ما چھُ لیکھنُک مُراد کِہیٖنۍ، تیٚلہِ چھُ مُراد پَرُن۔ طیب، اَسہِ چھا وۄنۍ شکلہِ منٛز یہِ کِنہٕ اَسہِ چھُ یہِ ہسا یہِ نوٗن ساکن پَتہٕ با؟ اَسہِ چھُ۔ گوٚو، ییٚلہِ أسۍ ییٚتٮ۪ن پَرو، أسۍ کِتھ پٲٹھۍ پَرو؟ أسۍ پَرو من بعد، not that. اَسہِ نا ہُہ، یِتھ پٲٹھۍ أسۍ پَرو نا، ترمیہم بحجارہ۔ سُے اصوٗل گژھِ ییٚتہِ تہِ واپس۔ من بعد۔ کُس؟ کلیئر گوٚو تۄہہِ؟ اور اَتٮ۪ن گژھِ اخفاء شفوی مع الغنہ۔ کُس غنہ گژھِ؟ ییٚلہِ اخفاء آسہِ، اخفاءس منٛز چھُ گژھان کیٛاہ نیران؟ کلیئر گوٚو تۄہہِ حظ؟ گوٚو أسۍ کیٛاہ وَنو ییٚتٮ۪ن؟ تو نون ساکن کو میم ساکن میں تبدیل کر کے پڑھا جائے گا اور میم ساکن کے بعد آنے، میم ساکن کے بعد با آ جانے والا آ جانے والا قاعدہ پڑھنے کے لحاظ سے اختیار کیا جائے گا۔ کیا؟ تۄہہِ چھا ذہنس منٛز یِوان حظ؟ جائے گا۔ یعنی میم ساکن پر اخفاءِ شفوی ہوگا، جہاں پر، ہاں، غنہ، جہاں پر غنہ کاملہ کے ساتھ کے ساتھ ادا ہوگا۔ شاباش۔ لحاظ سے، پڑھنے کے لحاظ سے۔ طيب۔ نعم۔ تیٚلہِ حظ پٔرِو۔ من بعد۔ من بعد۔ طيب، بدل کینٛہہ ؤنِو بیٚیہِ۔ لينبذن۔ تنوین نون ساکن آسہِ۔ سمیع۔ تنوین چھُنہٕ حظ؟ سمیع۔ ہاں۔ بصیر۔ بصیر۔ طيب۔ ییٚتٮ۪ن تھٲیِو لیکھِتھ، یہِ اوس اصلی یِتھ پٲٹھۍ، من بعد۔ أمِس گٔے تبدیٖلی یَتھ منٛز۔ یہِ گوٚو سمیع بصیر۔ تہٕ ییٚتٮ۪ن کیٛاہ اصوٗل آو وۄنۍ اَسہِ؟ یُس یہِ سمیع چھُ، گوٚو یَتھ منٛز تبدیٖل حظ، تیٚلہِ حظ پٔرِو۔ اور سٲنِس عربی یَتھ قرآن یِم اَسہِ ییٚتہِ چھِنہ گژھان سب کانٹینٹس منٛز پرنٹ، پَتہٕ چھُنہٕ بعضے یِمو دُپیش آسان ییٚتٮ۪ن تھوٚومُت۔ سمیعَس پٮ۪ٹھ کیٛاہ تھاوَن تِم بعضے؟ اَکوے پیش، مگر اَسہِ چھِ پانہٕ کہِ یہِ چھُ اَسہِ رَلُن۔ تَتھ کِتھ پٲٹھۍ پرٛٲرِن؟ سمیع بصیر۔ وٕٹھن دۄن گژھِ نہٕ پَنٕنۍ رَلٲے گژھٕنۍ۔ سمیع بصیر۔ سمیع بصیر۔ کیٛاہ گوٚو تۄہہِ حظ؟ أسۍ چھِ غلطی سان پَران سمیع بصیر، یہِ چھُ غلط۔ لينبذن، not that. لينبذن۔ نہ، گوٚو کاملہ اکمل۔ اکملس منٛز یُس اَسہِ لیول چھُ آسان، تَمہِ کھۄتہٕ کم پہم گژھِ روزُن کَتھ منٛز؟ کاملس منٛز۔ کلیئر گوٚو تۄہہِ حظ؟ لينبذن۔ اکھ لگوو تہٕ تَمہِ پتہٕ۔ گژھِ ییٚتٮ۪ن اینڈ۔ لا یم بہ ذن۔ یہِ لیوٗکھ مےٚ اَمہِ موٗجوٗب۔ ییٚتٮ۪ن چھِ اَسہِ بیٛاکھ غُنہ تہِ گژھان۔ کُس غُنہ؟ لا۔ وٕچھِو، ییٚتٮ۪ن کُس اکھ غُنہ گژھِ اَسہِ؟ کیٛاہ مِلان؟ یَتھ نوٗن مُشدد پٮ۪ٹھ چھُ پَنُن، کُس گژھِ؟ اکمل۔ لَيُنبَذَنَّ۔ اگر أسۍ پَتہٕ تھوڑا سکیلِنٛگ کَرو، أسۍ وٕچھو ہَنزا یہِ لَيُنبَذَنَّ۔ ہۄتھ بَذَنَّس پٮ۪ٹھ پوٚر اَسہِ زیوٗٹھ پَہَن۔ نہ۔ قاعدٕ اَسہِ۔ شاباش۔ اظہار۔ الاظہار الحلقی، یا خٲلی تہِ لیکھو أسۍ اظہار۔ اور یہِ کیٛاہ چھُ؟ نوٗن ساکن۔ یہِ چھُ مختصرٕے۔ یا تنوین کے بعد۔ کیا آ جائے؟ حروف حلقی۔ سُہ کُس کُس چھُ اَسہِ؟ حروف حلقی یعنی ہمزہ، ہا، عین، حا، غین، خا۔ گوٚو شےٚ حرف۔ حروف حلقی میں سے کوئی حرف آئے، آ جائے تو اظہارِ حلقی ہوگا، یعنی نون ساکن کو۔ اظہارس پٮ۪ٹھ کُس غُنہ گژھِ اَسہِ؟ کانٛہہ تہِ اظہار، چاہے اظہارِ شفوی اوسا، اظہارِ حلقی اوسا، اظہار۔ اتٮ۪ن گژھِ غُنہ، ہاں، نون ساکن چھُنا ناقصہ، یعنی لۄکُٹ۔ تو اظہارِ حلقی ہوگا، یعنی نون ساکن کو اظہار بغیر طوالت کے پڑھا جائے گا، بغیر طوالت کے پڑھا جائے گا۔ کلیئر گوٚو تۄہہِ حظ؟ گوٚو طوالت چھِ اتھ منٛز دِنۍ اَسہِ کِہیٖنۍ۔ گوٚو أسۍ لیکھو یورٕ نون ساکن، یورٕ کیٛاہ لیکھو؟ تنوین۔ کٔژ مثال چھِ اَسہِ دِنہِ؟ 12 مثال۔ چھَنہ دِنۍ؟ ہورٕ شےٚ، یورٕ شےٚ۔ تَلہٕ حظ دِیِو ہمزہ پٮ۪ٹھَے۔ من آمن۔ من۔ یُس آمن چھُ، یہِ چھُنہ یِتھ پٲٹھۍ تہِ أسۍ لیکھان۔ پٔرِو۔ کانٛہہ لیکھِ یِتھ پٲٹھۍ من آمن یا من آمن۔ ییٚلہِ الفس کھڑا زبر گٔے پٮ۪ٹھ کَنۍ، یہِ روٗدا وۄنۍ الف کِنہٕ یہِ روٗد وۄنۍ ہمزہ؟ طیب۔ تَلہٕ حظ پٔرِو۔ أسۍ کِتھ پٲٹھۍ پَرو یہِ؟ من آمن۔ پٔرِو۔ من آمن۔ ییٚتٮ۪ن نہ کوٚر اَسہِ یہِ اخفا، أسۍ کَرہاو نہ یِتھ پٲٹھۍ، اخفا چھُنہٕ پَرنٕے، یِتھ پٲٹھۍ أسۍ ادغام کوٚر نا، تِمو کوٚر یہِ اَسہِ سیوٚد۔ من، اور اقلاب تہِ کوٚر نہٕ بدل کُنہِ منٛز کوٚر نہٕ یہِ تبدیٖل کینٛہہ۔ من آمن۔ جنات ألفافا۔ پٔرِو۔ جنات ألفافا۔ وجنات چھُ آیت۔ واو گژھِ نہٕ گژھُن سِکِپ کینٛہہ۔ طیب، تنوین پتہٕ کُس آو؟ اہن حظ، وٕچھِو ییٚتٮ۪ن تہِ أسۍ ییٚتٮ۪ن، مطلب، ییٚتٮ۪ن چھِ أسۍ یَتھ پٮ۪ٹھ کنسنٹریشن چلان، ییٚتٮ۪ن گوٚو یَتھ پٮ۪ٹھ۔ اہن ہمزہ، گوٚو ییٚتٮ۪ن کیٛاہ گژھِ اظہار؟ وجنات ألفافا۔ ییٚتٮ۪ن گوٚو غنہ اکمل نوٗن مشدد پٮ۪ٹھ، اور اظہارس پٮ۪ٹھ گوٚو غنہ ناقصہ۔ یتھ لیکھیو اَسہِ بغیر تو بہتر پڑھا جائے گا، یعنی غنہ ناقصہ کے ساتھ۔ کتس کے بعد حرف آ جائے تو اظہار حلقی ہوگا۔ ٹھیک ہے، یعنی نون ساکن کو اظہار، نون ساکن کو اظہار کے ساتھ، اظہار کے ساتھ بغیر طوالت، یہِ چھُ ییٚتھۍ سۭتی بغیر طوالت کے پڑھا جائے گا، یعنی غنہ ناقصہ کے ساتھ۔ کلیئر گوٚو تۄہہِ حظ؟ نعم۔ شاباش، پٔرِو۔ وجنات ألفافا۔ من هاجر۔ یہِ کَمِچ مثال چھِ؟ تہٕ نوٗن ساکن پتہٕ کُس آو؟ ہا۔ أسۍ کِتھ پٲٹھۍ پرو؟ ہاں۔ من هاجر۔ من هاجر۔ طيب۔ ولكل قوم هاد۔ قوم۔ قرآنٕچ آیت چھِ لكل قوم هاد۔ طيب۔ اَسہِ کتہِ آو وۄنۍ؟ تنوین پتہٕ کُس آو؟ ہا۔ قوم هاد۔ قوم هاد۔ نعم۔ بیٚیہِ دِیِو۔ إن عليك أو أنعمت۔ پٔرِو۔ یہِ چھِ أسۍ گژھان پرٛٮ۪تھ دۄہ استعمال۔ أنعمت۔ ییٚتٮ۪ن آسہِ زٕ اظہار الگ الگ۔ نوٗن، أسۍ چھِ وٕنکیٚس ییٚتٮ۪ن، اَسہِ دِژاے یہِ میٖم ساکنٕچ اظہارٕچ تہِ مثال، برابر۔ اَسہِ چھُ وٕنکیٚس ییٚتہِ رَلِتھ نوٗن ساکن پتہٕ کُس حرف آو؟ عین۔ أسۍ کِتھ پٲٹھۍ پَرو؟ أنعمت۔ ییٚتٮ۪ن ییٚلہِ أسۍ میٖم ساکن پتہٕ ییٚلہِ تا آو، ییٚتٮ۪ن چھُنہ اظہارِ شفوی گژھان۔ گوٚو ییٚتٮ۪ن تہِ گژھِ میٖمس پٮ۪ٹھ یہِ ہسا یہِ اظہار غنہ ناقصہ۔ أسۍ چھِ وٕنکیٚس نوٗنٕچ مثال پَران۔ أنعمت۔ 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 نوٗن آو سیوٚد پَرنہٕ۔ أنعمت۔ اگر تُہۍ دَس کٔرِو پَتہٕ، پَتہٕ پٔرِو اَد، سیوٚد چھُ باسان نَتہٕ حظ اَتھ تُل تہٕ تھوٚد، بہٕ نیران نَس تہِ کِہیٖنۍ۔ گوٚو یِہوٚے چھُ غنہ ناقصہ گژھان۔ طيب۔ حكيم عليم۔ حكيم۔ حكيم۔ کُس آو اَسہِ؟ تنوین آو نا؟ پَتہٕ کُس آو اَمہِ پَتہٕ؟ ییٚتٮ۪ن آو نوٗن ساکن پَتہٕ عین، ییٚتٮ۪ن آو کَمہِ پَتہٕ عین؟ تنوین پَتہٕ۔ حكيم عليم۔ پَتہٕ کیٛاہ پَرو أسۍ؟ حكيم عليم۔ پٔرِو۔ حكيم عليم۔ حكيم عليم۔ أسۍ دِمو طوالت تنوین پَتہٕ یَتھ؟ Not that. بالکل۔ مختصر پٲٹھۍ۔ حكيم عليم۔ طيب۔ یہِ کَمِچ مثال چھِ اَسہِ؟ عینٕچ۔ نوٗن ساکن پَتہٕ یی ہا۔ من حكيم۔ حم، تنزيل الكتاب من الله، نہ، من، یہِ بیٚیہِ بیٛاکھ چھِ حكيم، من حكيم۔ نوٗن ساکن پَتہٕ کیٛاہ آو؟ شاباش، کیٛاہ حظ آو؟ ہا۔ نہ، یہِ چھُ نوٗن ساکن، اَمہِ پَتہٕ آو ہمزہ۔ نوٗن ساکن، اَمہِ پَتہٕ آو ہا۔ نوٗن ساکن، اَمہِ پَتہٕ آو عین۔ نوٗن ساکن، اَمہِ پَتہٕ آو ہا۔ ییٚتٮ۪ن چھُ میٖم منون، اَمہِ پَتہٕ آو عین۔ ییٚتٮ۪ن چھُ منون تنوین وول، اَمہِ پَتہٕ آو ہا۔ طيب۔ تنوین، اَمہِ پَتہٕ آو ہمزہ۔ طيب۔ وۄنۍ دیٖتو نوٗن ساکنہِ پتہٕ گژھِ یُن اَسہِ حا۔ تنویٖن پتہٕ گژھِ یُن حا۔ شاباش۔ غفور حلیم۔ ہاں۔ غفور، غفور حلیم۔ حلیم۔ طیب۔ اَسہِ کتٮ۪ن گژھِ ییٚتٮ۪ن اظہار؟ تنویٖن پتہٕ کُس آو؟ را۔ حا۔ کلیئر چھا گژھان کِنہٕ نہٕ؟ غفور حلیم۔ طیب۔ اَسہِ چھِ زٕ بیٚیہِ مثال دِنۍ۔ من غل۔ قرآن چہِ آیت چھِ من، نوٗن ساکن پتہٕ کیٛاہ آو؟ غین۔ من غل۔ گوٚو نوٗن ساکن پتہٕ آو غین۔ ییٚتٮ۪ن تہِ کیٛاہ گژھِ؟ اظہارِ حلقی۔ من غل لعفو غفور۔ طیب۔ ل، ع، فو۔ لعفو۔ تنویٖن پتہٕ کُس لفظ آو؟ غین۔ غفور۔ گوٚو أسۍ کیٛاہ پرو ییٚتٮ۪ن؟ لعفو غفور۔ شاباش۔ اظہارِ حلقی گژھِ۔ اور لاسٹٕچ مثال چھِ اَسہِ دِنۍ کتھ پٮ۪ٹھ؟ خاہس پٮ۪ٹھ۔ من خیر۔ کیٛاہ؟ سُہ دِمو ییٚتھس نِش، ییٚتٮ۪ن چھِ جگہ۔ من خیر۔ گوٚو کیٛاہ آو اَسہِ؟ نوٗن ساکن پتہٕ کُس آو حضوٗر اَسہِ؟ خا۔ نعم۔ اظہار کیٛاہ گژھِ؟ اظہارِ حلقی۔ من خیر۔ طوالت ورٲے۔ من خیر۔ اور یورٕ علیم خبیر۔ علیم۔ ہاں۔ خبیر۔ أسۍ کیٛاہ کرو؟ میٖم چھُ منون، اَمہِ پتہٕ آو خا۔ وۄنۍ ییٚتٮ۪ن کیٛاہ گژھِ؟ الاظہار الحلقی۔ الاظہار الحلقی چھِ یَتھ أسۍ وَنان۔ یعنی معنی کیٛاہ گوٚو الاظہار الحلقی؟ معنی گوٚو الاظہار الحلقی کہ حروف حلقی بسبب مجیء من حروف الحلقی، کمہِ سببہٕ؟ حرفِ حلقی یِنہٕ کہِ سببہٕ یہِ پیوٚو اَتٮ۪ن کرُن اظہارِ حلق۔ مراد کیٛاہ چھُ الاظہار الحلقی؟ حلقی اظہار، کہ نوٗنُک اظہار پیوٚو کمہِ کہِ وجہ کرُن اَسہِ؟ حروفِ حلقی اظہار۔ کیٛازِ بعض چھُنہ کانٛہہ سُہ ہٮ۪تھ ییٚتہِ لیکھِتھ اظہارِ حلقی، ہٹیُک اظہار کرُن، مطلب اَتٮ۪ن کیٛاہ چھُ مراد؟ مراد چھُ ہٹہِ کہِ اظہار کہِ وجہ کیٛاہ پیوٚو اَسہِ کرُن؟ نوٗن پیوٚو صراحتاً وضاحتاً پرُن۔ اور اَتٮ۪ن گوٚو نہٕ ادغام وغیرہ کِہیٖنۍ، اقلاب گوٚو نہٕ کِہیٖنۍ۔ من، نعم۔ من خیر۔ ہاں، علیم خبیر۔ خا پوٗرٕ۔ علیم خبیر۔ میٖمس پٮ۪ٹھ چھُ دُپیش۔ ییٚلہِ تہِ پیش آسہِ آسان یا دُپیش آسہِ آسان، وُٹھن کیٛاہ گژھِ گوٚلٕے؟ علیم خبیر۔ نعم۔ اور ییٚمہِ پتہٕ چھِ أسۍ یہِ، تَلہٕ حظ کٔژ حرف مۄکلے أسۍ یِمو 29و؟ ٹھٔہرِو۔ ییٚمۍ کُس کُس نیوٗ؟ کُس کُس؟ اکھ نیوٗ أمۍ عین، غین، حا، خا تہٕ ہمزہ تہٕ ہا۔ اور امہِ برونٛٹھ اوس آلریڈی کٔمۍ نیوٗمُت؟ با اوس بِچور امہِ برونٛہٕے نیوٗمُت اقلابن۔ اور یرملون اوس یا را کوٚت گوٚو؟ یِکے۔ یعنی یا، را، میٖم، لام، واو تہٕ نوٗن، یِم کٔمِس نِمٕتۍ آلریڈی؟ کٔمِس نِمٕتۍ تِم؟ ادغامن۔ یِم اَسہِ زبرو، یہِ نہٕ یِم انڈرلاین یا انسرکل یا یِمو ژٹنہٕ ورٲے روٗدۍ، یہِ کُس کُس روٗد وۄنۍ اَسہِ؟ تُلو تُہۍ فوٹو حظ۔ کٔژ حرف گٔے أسۍ اینگیج فی الحال؟ 13۔ 13 منٛز کۭتیاہ روٗدۍ باقی اَسہِ پتہٕ؟ تِم کٔمۍ نی؟ سُہ نی اخفا۔ اخفاہن کوٚر باقین حروفن۔ گوٚو یُس یُس وۄنۍ اَسہِ امہِ وجار ورٲے چھُ، تِم چھِ حروفِ اخفا۔ تھٲیِو نظر اخفا تہِ کیٛاہ گوٚو؟ اور اخفاء شفوی پوٚر اَسہِ، یاد چھا تۄہہِ؟ اخفاء شفوی پوٚر نا، میم ساکن کے بعد باضابطہ اخفا ہوگا۔ اخفاہس پٮ۪ٹھ کُس غنہ گژھِ؟ غنہ کاملہ۔ اور اخفاء حقیقی، اتٮ۪ن تہِ کُس غنہ گژھِ؟ اخفاء کاملہ۔ یہِ غنہ کاملہ، نہ۔ اور یہِ کیٛاہ چھِ وَنان؟ اخفاء، الاخفاء الحقیقی چھِ أسۍ یَتھ وَنان۔ عربی پٲٹھۍ چھِ أسۍ وَنان الاخفاء الحقیقی۔ مگر أسۍ چھِ اردو پٲٹھۍ لیکھان، چھِنہ لیکھان أسۍ؟ یہِ گوٚو ژوٗرِم اخفاء، اخفاء حقیقی۔ اردو پٲٹھۍ چھِ لیکھان اخفاء حقیقی۔ یہِ کیٛاہ گوٚو وۄنۍ؟ نون ساکن یا تنوین۔ چلو، ییٚتہِ دِمو أسۍ سارے مثالہٕ کینٛہہ، ییٚتہِ دِمو أسۍ کینٛہہ مثالٕے، تاکہِ اَسہِ گژھِ یِتھ پٲٹھۍ سہوٗلت، انشاءاللہ۔ نون ساکن یا تنوین کے بعد کُس کُس حرف روٗد اَسہِ؟ اَسہِ چھُنہٕ مُشکِل کینٛہہ۔ اَتھ چھِ أسۍ ہٮ۪کو دۄیو طریٖقو۔ نون ساکن یا تنوین کے بعد حروف حلقی، حروف یرمل اور باقی، بغیر باقی جتنے بھی حروف آ جائے، وہ جتنے بھی حروف ہیں وہ آ جائے تو اخفاء حقیقی ہوگا۔ یا اَسہِ چھُنہٕ وۄنۍ زیادٕ پریشٲنی کِہیٖنۍ، نون ساکن یا تنوین کے بعد، ہاں، کُس کُس چھُ؟ تَتھ چھِ وَنان حروفِ، ہاں، حروفِ اخفاء۔ حروف اخفاء۔ اس لیے تُہنٛزِ سہوٗلت موٗجوٗب نون ساکن یا تنوین کے بعد حروف یرملون، ہاں، حلقی اور با کے بغیر باقی حروف آ جائے۔ وۄنۍ لیکھو تِم حروف تہِ۔ گٔے نا دۄنوَے سہوٗلت۔ تَلہٕ حظ کُس کُس چھُ؟ تا، ہاں، ثا، جیم، دال، ذال، زے، سین، شین، صاد، ہاں، ضاد، طا، ظا، فے، قاف، کیف تہٕ بس۔ کیٛاہ گوٚو تۄہہِ حظ؟ آ جائے کیٛاہ گژھِ؟ تو جنہیں حروف حروفِ، یِمن کیٛاہ چھِ وَنان؟ حروف اخفاء کہتے ہیں، یعنی حروف اخفاء کہتے ہیں۔ تو اخفاء حقیقی تہِ ؤنۍ تو، اخفاء ہوگا، اخفاء حقیقی ہوگا۔ تہِ کیٛاہ گوٚو وۄنۍ معنی؟ یعنی، تۄہہِ چھا یاد اخفاء شفویَس منٛز کیٛاہ پَریو اَسہِ؟ تَلہٕ حظ کیٛاہ پَریو؟ اخفاء شفویَس منٛز میم ساکن کے بعد با آ جائے تو اخفاء شفوی ہوگا۔ پتہٕ کیٛاہ پَریو اَسہِ؟ یاد چھو تۄہہِ کہ میم ساکن کو، ہاں، میم ساکن کو غنہ کا مخرج، غنہ کے مخرج سے ادا کیا جائے گا، یعنی خیشوم کے مخرج سے ادا کیا جائے گا، لیکن ہونٹوں سے اس کو چھپایا جائے گا، یعنی ہونٹوں کے مخرج کو واضح طور پر پورا نہ پڑھا جائے۔ ییٚتٮ۪ن چھُ اَسہِ کٲنٛسہِ سۭتۍ تہِ کَرُن۔ اوترٕ کَریو میٖمَس سۭتۍ، وٕنکیٚس کٔمِس سۭتۍ چھُ کَرُن؟ وٕنکیٚس چھُ اَسہِ کَرُن۔ وٕچھ، یِم چھِ نوٗن تہٕ میٖم پانہٕ ؤنۍ ہمیشہِ روٗدمٕتۍ یارانَس منٛز۔ ہُمۍ دوٚپ، ژےٚ تہِ گژھی اِخفا أکِس جایہِ گژھُن، دوٚپ، بہٕ تہِ کَرٕ پانَس اِخفا۔ کَتہِ آیہِ نوٗنَس دعوت تہٕ گوٚو کُس تٔمۍ سٕنٛدِ جایہِ؟ میٖم۔ پوٚر نا ژےٚ اِخلاص؟ نہ۔ تو اخفاء حقیقی ہوگا، یعنی نون کو صرف خیشوم سے، خیشوم مخرج سے پڑھا جائے گا، پڑھا جائے گا۔ اور نون کا جو حلقی مخرج ہے، حلقی کتھ چھِ ونان؟ یعنی زبان کا کنارہ، نون کا جو حلقی مخرج، ٹھیک ہے، گوٚو معنی؟ یعنی زبان کا، چھُنا زبان کے کنارے کو، ہاں، نونس ایک انیاب سے لے کر دوسرے انیاب تک کے مسوڑوں کی جڑوں کے ساتھ یا مسوڑوں کے ساتھ، ہے نا، یہ ماز بیر مسوڑ چھِ آسان، یہ مسوڑوں کے ساتھ ملا کر نون ادا ہوتا ہے۔ تیٚلہِ پٔرِو ان، ان یا نہ۔ ییٚلہِ تُہۍ نہ پٔرِو، یہِ زٮ۪و چھِنہ اَسہِ یہِ کنارٕ کَتھ سۭتۍ رَلان؟ یِوان ہیٚرِ کَنہِ یُس ماز بیر چھِ اَسہِ اَمہِ مُقابلَس منٛز ہیٚرِ کَنہِ، تٔتھۍ سۭتۍ پٔرِو۔ تُہۍ کٔرِو پاز پَتہٕ، مطلب رُکِو۔ ان، ان، ان۔ وۄنۍ کیٛاہ چھِ اَسہِ کَرُن؟ أڑہان گوٚو نا طرفی ہاو سۭتۍ ادا، اور أڑہان کَپٲرۍ درٛایہِ یہِ؟ نَستہِ کِنۍ۔ مگر ییٚلہِ أسۍ اخفاء چھِ کَران، اَتٮ۪ن چھِنہٕ اَسہِ یہِ زٮ۪و رَلاوٕنۍ یِمَن ماز بیرَن سۭتۍ ٹوٹل کِہیٖنۍ، یہِ چھِ اَسہِ ایرَس منٛز تھاوٕنۍ۔ دَنٛد تہٕ دَنٛد چھِ پَنٕنۍ قریٖب کَرٕنۍ، مگر ایرَس منٛز چھِ زٮ۪و تھاوٕنۍ۔ اور مگر یہِ کَپٲرۍ نیرِ غنہ؟ غنہ کِنۍ چھُ، مثال کیٛاہ گوٚو؟ تو نون کا جو حلقی مخرج، یعنی زبان کے، ہاں، کناروں کو، ہاں، کُس ہے حلقی مخرج، یعنی زبان کے کناروں کو، ہاں، انیاب اچھا، ایک کی اوپر والے۔ یتھ سُہ کتھ چھِ لیکھنٕچ ضروٗرت؟ سُہ چھُنہٕ اَسہِ پَیی کہِ، اور نون کا جو حلقی، یعنی زبان کے کناروں سے، لیکھِو، سُہ گژھِ اَڑٮ۪ن مُشکِل۔ زبان کے کناروں کو، ہاں۔ اوپر والے کیا؟ اوپر والے انیاب تک، اوپر والے انیاب تک کے مسوڑوں سے، یعنی نون کو صرف خیشوم مخرج سے پڑھا جائے گا، اور نون کا جو حلقی مخرج یعنی زبان کے کناروں کو اوپر والے انیاب تک کے مسوڑوں سے ملایا جاتا ہے، اس کو خفا، اخفا، خفا یعنی چھپایا جائے گا۔ ہاں؟ آ، ٹھیک چھُ۔ نہ۔ یعنی زبان کے کناروں کو اوپر والے انیاب تک کے مسوڑوں سے ملایا جاتا ہے، اس کو، اچھا، تک، ٹھیک ہے، طیب، اس کو خفا یعنی چھپایا جائے گا۔ گوٚو کلیئر حض؟ یتھ کرو، یعنی زبان کے کناروں، زبان کے کنارے مسوڑوں سے نہ ملے، نہ ملنے چاہیے۔ تیٚلہِ حض پٔرِو۔ ہاں۔ تُہۍ پٔرِو۔ اَمچہِ مثال چھِ أسۍ ہتہٕ، بسم اللہ۔ اَمچہِ مثال چھِ أسۍ، مطلب، سیورل مثال، سیورل ایگزامپلز۔ تیٚلہِ حض دِیِو تُہۍ مثال۔ شاباش۔ أنت۔ شاباش۔ طیب، أسۍ چھِ قرآنس منٛز پران۔ منصورا۔ پٔرِو۔ مثال۔ ییٚتٮ۪ن دِمو أسۍ سارنٕے مثال کینٛہہ۔ منصورا۔ طیب۔ نوٗن ساکِنہٕ پتہٕ کُس آو؟ صاد آو نہ حض؟ ییٚتٮ۪ن کیٛاہ گژھِ وۄنۍ؟ کیٛاہ گژھِ؟ اخفا۔ یہِ گژھِ نا اخفا؟ اخفا۔ غنہ کُس گژھِ؟ یتھ سۭتۍ کُس گژھِ؟ اخفا میں غنہ کاملہ ہوتا ہے۔ بس۔ أسۍ دِمو ییٚتٮ۪ن زٕے مثال یا ترٛےٚ مثال، انشاءاللہ۔ بس، غنہ کاملہ ہوتا ہے۔ ییٚتہِ نوٗن ساکِن پتہٕ کُس آو؟ صاد۔ تَلہٕ حض دیٖتو اَمچی مثال بدل کانٛہہ۔ نعم۔ تنوین پتہٕ دیٖتو صادٕچ۔ ریحا صرصرا۔ پٔرِو۔ ریحا صر۔ تنوین پتہٕ کُس آو؟ صاد۔ گوٚو أسۍ پَرو ریحا نہ۔ وٕچھِو کِتھ پٲٹھۍ گژھِ۔ گۄڈٕ چھُ أسۍ کِتھ پٲٹھۍ کرو اخفا۔ پٔرِو ریحا۔ زٮ۪و تھٲیتو ایرس منٛز۔ یہِ گژھِ نہٕ، یہِ ییٚمیُک مخرج چھُ، یہِ انیاب ٹُو انیاب أنٛدرۍ کِنۍ مسوٗرن سۭتۍ not. ری، اکھ گوٚو غلطی سان۔ ریحا، حن، صرصرا، سُہ چھُ غلط۔ ریحا صرصرا۔ ریحا، وٕٹھن چھُنہٕ تھوڑا پانہٕ ؤنۍ دوٗرٮ۪ر تھاوُن کِہیٖنۍ۔ ریحا، أڑۍ چھِنہ تھاوان یَلَے ٲس۔ ریحا، نہ۔ یوٗتاہ یَلہٕ تھٲیِو ٲس، دَنٛد تھٲیِو دوٗر، تیوٗت گژھِ پرٛابلِم۔ زٮ۪و چھِ، مطلب، بالکل مسوٗرن قریٖب واتان، مگر ٹچ چھَنہٕ بِچٲر کران کِہیٖنۍ۔ ریحا، آواز کَپٲرۍ چھِ نیران؟ خیشوم کِنۍ۔ ریحا صرصرا۔ اَمہِ برٛونٛہہ پوٚر اَسہِ منصورا۔ اکھ مثال دِمو تہٕ بس۔ وَأَنذِرْهُمْ۔ شاباش۔ اچھا، صر، صرا۔ گوٚو یہِ چھُ اَسہِ، نہ۔ طیب، لاسٹ مثال دِمو أسۍ۔ أَنذِرْهُمْ۔ پٔرِو۔ کُس آو؟ نوٗن ساکِن پتہٕ کُس آو؟ نوٗن ساکِن پتہٕ آو اَسہِ ذال۔ پٔرِو۔ أَنذِرْهُمْ۔ مَنْ ذَا الَّذِي۔ من، تُہۍ ییٚتٮ۪ن آو بیٚیہِ ذالٕے۔ اَسہِ چھُ دیُن کَمہِ پتہٕ؟ تنویٖن پتہٕ۔ نہ، تنویٖن پٮ۪ٹھ دِیِو تُہۍ۔ ما۔ ہاں۔ ظِلٍّ ذِي ثَلَاثِ شُعَبٍ۔ پوٚرمُت چھُ اَسہِ؟ حفظ چھُ کوٚرمُت۔ ظِلٍّ۔ لامس کیٛاہ چھِ؟ تنویٖن۔ چھےٚ نہ حض؟ ظِل، ظِل، ذی۔ ظِلٍّ ذِي ثَلَاثِ۔ طیب، اَسہِ چھِ یَتھ پٮ۪ٹھ کنسنٹریشن۔ تَتھ پٔرِو ییٚتٮ۪ن۔ ظِل، ظاپُر۔ ظِلٍّ ذِي ثَلَاثِ۔ أَنذِرْهُمْ۔ یُس تۄہہِ ڈیلی یَس منٛز چھُو، إِنَّا أَنزَلْنَاهُ فِي لَيْلَةِ الْقَدْرِ۔ أَنزَلْنَا۔ چھِنہ أسۍ پَران؟ ہاں۔ وۄنۍ ہٮ۪کو تُہۍ مثال دِتھ ییٚتٮ۪ن۔ أَنزَلْنَا۔ آو نا نوٗن ساکِن پتہٕ زا؟ اَتٮ۪ن کیٛاہ گژھِ؟ اِخفاے حقیٖقی۔ گوٚو ژوٚٹ تھوٚو یاد وۄنۍ، نوٗن ساکِن یا تنویٖن پتہٕ اگرے تا، ثا، جیٖم، دال، ذال، زاے، سیٖن، شیٖن، صاد، ضاد، طا، ظا، فا، قاف، کیف، یِمو حروٗف منٛز کانٛہہ تہِ حرف آو، خلاص، اَتٮ۪ن گژھِ، ہاں، اَتٮ۪ن گژھِ اِخفا۔ اللہ تعالیٰ تھٲوِن اَسہِ قبوٗل۔ بیٚیہِ کٔرِنۍ اَسہِ قرآن صحیح پٲٹھۍ پرنُک دِیِن توفیق۔ هذا وصلى الله وسلم وبارك على محمد وعلى آله وصحبه أجمعين۔ اور اگرے کانٛہہ دَپہِ حض اکھ زٕ مثال بوزو أسۍ یِم بیٚیہِ تہِ، کیٛازِ ٹایم چھُ اَسہِ تھوڑا، اختصار سان۔ اگرے أسۍ نوٗن ساکنہِ پتہٕ ثا نِمو، نوٗن ساکنہِ پتہٕ ییٖتو تُہۍ ثا، تَلہٕ ژٕ پٔرِو۔ فمن ثقلت، تُہۍ تہِ پٔرِو۔ فمن ثقلت۔ تنوین پتہٕ ییٖتو تۄہہِ ثا۔ ماء ثجاجا۔ کیفٕچ نیٖتو۔ من كان۔ تنوین پتہٕ کیف۔ كتاب كريم۔ نون پتہٕ جیم، نون ساکن پتہٕ جیم۔ فأنجيناه من جبال۔ یا تنوین پتہٕ۔ فصبر جميل۔ نون ساکن پتہٕ شین۔ منشورا۔ تہٕ تنوین پتہٕ شین۔ غفور شكور۔ یِتھے پٲٹھۍ ہیٚکہِ نون ساکنہِ پتہٕ دال۔ عند۔ عند۔ اور انشاءاللہ یُس أسۍ پگاہ یۄس أسۍ سُہ جوڑو، اَسہِ چھِ ژور آسان تِم نون ساکنہِ پتہٕ ییٚلہِ قنوان، صنوان، بنیان تہٕ دنیا۔ یِم چھِ اَسہِ ژور تِم ایکسیپشنل آسان۔ تَتھ چھُ وجہ کہِ اَتھ منٛز چھُ نون ساکن تہٕ یِنہٕ وٲلۍ، مطلب، یا واو أکسٕے کلمس آسان۔ یہِ چھُ اَسہِ ادغامس اندر ایکسیپشنل یِم ژور بنان۔ یہِ پرو أسۍ انشاءاللہ پگاہ، اَتھ چھُ اَسہِ وقت انشاءاللہ۔ تہٕ بیٛاکھ مثال دِمو أسۍ، اکھ مثال تہٕ أسۍ کرو اختتام انشاءاللہ۔ نون ساکن پتہٕ تا۔ من تراب۔ کتٮ۪ن کوٚر اَسہِ اخفا؟ نون ساکن پتہٕ تا، گوٚو نونس گوٚو اخفا۔ نستہِ کِنۍ یوت گوٚو اکھ امیُک، یعنی ادائیگی، اور یُس زیٚیہِ ہُنٛد مخرج چھُ، سُہ روٗد پتھ کُن چھُپِتھ۔ اور امہِ چیٖز دِمو تنوینٕچ مثال، جنات تجری۔ جنات تجری۔ هذا وصلى الله تعالى وسلم وبارك على محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته. جزاكم الله.